ہے گایز، السلام علیکم ورحمۃ اللہ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اکھ وائرل CCTV footage show, یُس زَن آیہِ عیشمُقام اننت ناگ پٮ۪ٹھ۔ چوٗنٛکہِ تۄہہِ آسیو پَے تَتہِ کیٛاہ واقعہ سپدیو۔ یہِ ویڈیو کلپ چھِ تَتچی، یعنی CCTV footage, یعنی تَتہِ کَرے أکۍ نفرن واریاہ نفر قتل۔ یہِ ویڈیو کلپ چھِ تَتی پٮ۪ٹھ آمٕژ، یعنی CCTV footage. تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ شو تہِ۔ ویڈیو کٔرۍزیو اینڈس تام واچ، کیٛازِکہِ بہٕ چھُس تۄہہِ لاسٹس کینٛہہ میسیج تہِ یَتھ ویڈیوس منٛز دِنہٕ وول۔ ویڈیو کلپ ہاونہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ، یَتھ زَن چھِ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اَتھ مُتعلق مزید کتھ۔ مُقامس منٛز یُس راتھ واقعہ پیش آو، یہِ ویڈیو چھِ تَمہِ کُے، یہِ چھُ اکھ CCTV footage تَمِچ، ییٚمہِ ساتہٕ یہِ واقعہ پیش آو۔ تُہۍ ہیٚکِو وٕچھِتھ کہِ کِتھ کٔنۍ چھُ یہِ اوسمُت اَتھ روڈس پکان۔ اَمہِ ساتہٕ چھِ ٲسمٕژ خوش قسمتی کہِ وَتہِ چھُنہٕ اوسمُت کٕہٕنۍ۔ اَسہِ کوٚر یہِ زوٗم یہِ ویڈیو تۄہہِ ہاونہٕ موٗجوٗب کہِ یِمن یُس یہِ اَتھس منٛز یُس یِمن یہِ لوٗر چھِ ٲسمٕژ، ییٚمہِ سۭتۍ یِمو یِم قتل چھِ کٔرمٕتۍ۔ چوٗنٛکہِ تۄہہِ آسیو پَے، یہِ واقعہ سپدیے اوترٕ عیشمُقام اننت ناگس منٛز، یعنی صُبحٲے صُبحٲے آیے اوترٕ اکھ اپڈیٹ، یعنی تَتہِ کٔرۍ أکۍ نفرن قتل بیٚیہِ کینٛہہ نفر، بیٚیہِ کٔرِن واریاہ نفر انجٲرڈ۔ پتہٕ اوس یِوان وننہٕ کہِ اکھ ٲس تٔمِس موج پننی، أڑۍ ٲسۍ ونان أمۍ اوس شراب چوٚمُت، أڑۍ ٲسۍ ونان بیٚیہِ کیٛاہ تام۔ تہٕ اَسہِ چھِنہٕ تَتھ سۭتۍ کِہیٖنۍ تہِ غرض، أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ یہِ ؤنِتھ کینٛہہ۔ بہتر زانہِ اللہ تعالیٰ اصلی کیٛاہ مسلہٕ اوس۔ تہٕ تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یعنی یہِ چھِ تَتی پٮ۪ٹھٕچ ویڈیو کلپ، یعنی یہِ نفر اوس وِتھاوُٹ کلوتھٕز، تۄہہِ وٕچھِو أمِس اوس نہٕ کانٛہہ پلوے لٲگِتھ۔ یہِ اوس سڑکہِ کِنۍ نیران، یعنی أمِس اوس پٔتۍ کِنۍ اکھ ڈنڈ تہِ، أمِس سۭتۍ چھِ یِم دٔگمٕتۍ یِم سٲری شیٖرمٕتۍ قتل کٔرِتھ۔ خۄدا رٔچھِن، توتہِ اوس صُبحُک ٹایم، اَپٲرۍ ٲسۍ کم لُکھ، اگر اَپٲرۍ آسن واریاہ لُکھ، اَمہِ سۭتۍ ما ہیٚکہِ ہے بیٚیہِ کانٛہہ حٲدثہٕ گٔژھِتھ۔ بیٚیہِ چھُو تۄہہِ میانہِ طرفہٕ یِہوٚے رِکویسٹ، ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ ییٚلہِ اکھ انسان پانٛژھ وقت نماز پرِ، تٔمِس چھُ دٮ۪ماغ تہِ روزان ٹھیٖک، پنُن ہوش تہِ روزان ٹھیٖک، یعنی تٔمِس چھُ یِوان سکوٗن تہِ، ییٚلہِ اکھ انسان پانٛژھ وقت نماز پرِ۔ ییٚلہِ اکھ انسان نماز چھُنہٕ پران کینٛہہ، خۄداے سُنٛد چھُنہٕ گژھان کینٛہہ، خۄداے سُنٛد مانان چھُنہٕ کینٛہہ، یہِ اَسہِ اسلامس منٛز چھُ آمُت وننہٕ کہِ یہِ کٔرِو، تہِ کرو نہٕ أسۍ کینٛہہ، تو أکِس انسانس چھِ ڈلان پتہٕ کٲڑۍ وغیرہ سورُے کینٛہہ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ مُتعلق کانٛہہ راے یا کانٛہہ انفارمیشن، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ بیٚیہِ دِیِو مےٚ اجازت، اللہ حافظ۔